غزالہ، وٕچھ ژےٚ چھِ ژےٚ عیٖد۔ آ، بہٕ تھوٚومُت مےٚ یَتھ منٛز، پَکناو یہِ، بیٚیہِ پَکناو شیٖٹ۔ تُل سا۔ پننہِ گرِ ٲس مےٚ یہِ بَران تہٕ بَران زٕ زٕ سِنۍ نِش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میانہِ ویٖوٲرسَن آسہِ پَتہ، بہٕ چھَس وٕنہِ تہِ فرٛٮ۪نٛڈ ہِنٛدِس گَرَس منٛز۔ أمِس چھِ آز بیٚیہِ تہِ کینٛہہ پَژھٮ۪ن یُن، وۄنۍ ؤژھٕس بہٕ نِندرِ، وۄنۍ ووٚن مےٚ أمِس، بہٕ شیرے یَپٲرۍ بِستَر تہِ ؤٹِتھ، بیٚیہِ دِمَے ژےٚ بہٕ آز پھَش وَش پانَے ساروِیَن روٗمَن، باقٕے پٔژھۍ تہِ یِن تہٕ رَنُن تہِ چھُ، واریاہ کٲم چھِ، سۄ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ فی الحال ؤژھٕس بہٕ گۄڈٕ نِندرِ، شیوٗر مےٚ گۄڈٕ یَپٲرۍ بِستَر ؤٹِتھ، گژھٕ بہٕ فرٛٮ۪ش، چَمو چاے۔ وۄنۍ گٔیَس بہٕ اَصٕل پٲٹھۍ فرٛٮ۪ش، چَمو نُن چاے کَپ اوٚڑ، ویسے چھِنہٕ مےٚ چاے تیٖژاہ پَسنٛد کینٛہہ، وۄنۍ چَمو اوٚڑ کَپ۔ تَمہِ پَتہٕ پوشہٕ بہٕ پنٛنہِ فرٛٮ۪نٛڈ تہِ کٲم کَرنَس، رَننَس تہِ پوشَس تہٕ بیٚیہِ چھِ، مطلب، بیٚیہِ پوشَس ڈُونَس ڈالنَس تہِ۔ سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ بہٕ کیٛاہ کَرٕ تہٕ یہِ کیٛاہ کَرِ۔ گۄڈٕ چَمہٕ بہٕ نُن چاے، اوٚڑ کَپ پھیوٗر مےٚ، زیادٕ چھَس نہٕ بہٕ چٮ۪وان چاے کینٛہہ، مےٚ چھَنہٕ چاے پَسنٛد تہِ کِہیٖنۍ نہٕ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ وَنے میٛانہِ فرٛٮ۪نٛڈِ، نہ ژٕ کیٛاہ پوشَکھ مےٚ ڈُونَس یا رَننَس؟ مےٚ ووٚنمَس، کینٛہہ چھُنہٕ پَرواے، بہٕ چھَسے ژےٚ بیٚنہِ تہِ تہٕ فرٛٮ۪نٛڈ تہِ، بہٕ پوشَے ژےٚ رَننَس تہِ تہٕ ڈُونَس تہِ، ٹٮ۪نشَن مہٕ ہیٚہ ژٕ کینٛہہ۔ أمۍ چھِ کِچنَس منٛز کیٛاہ تام کٲم شٲم کٔرمٕژ تہٕ بہٕ چھَس چاے چٮ۪وان، سُہ چھُ وٕنکیٚنَس اَپارِ۔ تہٕ بہٕ تہِ پوشہٕ أمِس کِچنَس وِچنَس، دِمَس پھَش، بیٚیہِ دِمَس روٗمَن شوٗمَن پھَش۔ تہٕ تَمہِ پَتہٕ وٕچھو، أمِس چھِ بیٚیہِ باقیَن مہمانَن تہِ یُن، بیٚیہِ کُس کُس مہمان یِیہِ، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ۔ فی الحال دیُت مےٚ گۄڈٕ ییٚمِس یَپٲرۍ کِنۍ کِچنَس پھَش۔ یِم چھِ ڈُوان جاڑوٗ سۭتۍ، واریاہ چھِ جاڑوٗ سۭتۍ ڈُوان کَمرَن، روٗمَن، مگر بہٕ چھَس نہٕ جاڑوٗ سۭتۍ ڈُوان کینٛہہ، بہٕ چھَس ڈُوان لۄکٹہِ لَژھلہِ سۭتۍ۔ مےٚ گژھِ آسُن لۄکُٹ لۄکُٹ لَژھُل، ییٚمہِ سۭتۍ اَصٕل پٲٹھۍ ڈُونہٕ یی، صاف ڈُونہٕ یی، گرٕد تہِ کھَسہِ نہٕ کِہیٖنۍ نہٕ۔ وۄنۍ مۄکلو مےٚ کِچنَس پھَش دِتھ أمِس، وۄنۍ آیَس بہٕ روٗمَس منٛز، وۄنۍ دِمَس بہٕ یَتھ تہِ اَصٕل پٲٹھۍ پھَش۔ تیٖتِس ٹایمَس چھِ تٔمِس باقٕے کٲم، بانہٕ وانہٕ چھِس چھَلٕنۍ، کیٛاہ چھُس کَرُن، تہٕ سُہ کیٛاہ آسہِ تیٖتِس ٹایمَس کَران، ییٖتِس ٹایمَس دِمَس بہٕ پھَش تہِ۔ تہٕ کیٛازِکہِ أمِس ٲس واریاہَن مہمانَن یُن تہٕ سُہ چھُ تَتہِ تہِ تیٲری کَران، بہٕ مۄکلاوَس ییٖتِس ٹایمَس یورٕ کٲم۔ أمۍ چھِ یَپٲرۍ کِنۍ گرٛینٛڈرَس منٛز ترٛٲومٕتۍ گوجہِ، بیٚیہِ چھِس ترٛٲومٕتۍ بادام، بیٚیہِ چھِس ترٛٲومٕتۍ کاجوٗ۔ یِم کَڑو گرٛینٛڈرَس تہٕ دَپان چھِ دۄدٕ کَپ بَناوو تِمَن خٲطرٕ۔ مےٚ ووٚنمَس، چلو ٹھیٖک چھُ، یہِ ژٕ وَنَکھ بہٕ کَرَے ژےٚ ہیٚلٕپ۔ وۄنۍ کَڑٕ بہٕ گۄڈٕ یہِ گرٛینٛڈرَس تہٕ شیرِ یہِ فِلحال دۄدٕ کَپ بَنٲیِتھ۔ میٛانہِ ویٖوٲرسو آسہِ گۄڈٕنیُک ویٖڈیو تہِ وٕچھمُت، ییٚلہِ أسۍ چَکرَس تہِ گٔے یا بہٕ آیَس یورٕ، بہٕ تہِ، أمِس ٲس لٔڑکی پاس گٔمٕژ، بہٕ تہِ ٲسٕس أمِس آمٕژ مُبارک باد دِنۍ۔ تہٕ وۄنۍ ٲسٕس بہٕ أکِس دۄن دۄہَن ییٚتی تہٕ وۄنۍ کوٚر مےٚ أمِس تہِ ہیٚلٕپ تہٕ باقٕے پٔژھۍ تہِ آے أمِس۔ وۄنۍ چھِ یہِ رَنان۔ ترٛایہِ نوٗن، بیٚیہِ ترٛایہِ رُہُن۔ چھِیا؟ یہِ کَتہِ چھُ وۄنۍ گرٛٮ۪کان؟ یہِ نہ چھُیی نہٕ وۄنۍ گرٛٮ۪کان۔ ڈرٛاے فرٛوٗٹ ترٛووتھا سا منٛز؟ سورُے کینٛہہ؟ چلو، کھَسنَس گرٛٮ۪کھ پانٛژھ شےٚ تہٕ پَتہٕ وٕچھوس۔ وۄنۍ بَنوو دۄدٕ کَہوٕ، تھوٚو بَنٲیِتھ، پَتہٕ چھِس گَرِ پٔژھٮ۪ن تہِ، گَرِ کھالوس پَتہٕ بیٚیہِ گرٛٮ۪کھ یا وٕشنیر کَروس۔ دوٚپُن، گۄڈٕ چےٚ ژٕ پانَس تہِ، وٕچھوس کھنٛڈ کیُتھ چھُس، بیٚیہِ کوٗتاہ ٹیسٹ چھُس اَصٕل۔ مےٚ باسان ٹیسٹ چھُس اَصٕل۔ پَتہٕ کھالوس تِژھ گرِ بیٚیہِ گرٛٮ۪کہٕ پانٛژھ شےٚ تہٕ یہِ تہِ گژھِ اَصٕل۔ وۄنۍ مۄکلو مےٚ یَپٲرۍ کِنۍ یہِ دۄدٕ کَہوٕ تہِ چٮ۪تھ۔ اَتھ وٕچھ مےٚ کھنٛڈ وَنٛڈ اَصٕل پٲٹھۍ پانہٕ۔ دوٚپُن، چےٚ ژٕ پانَس گۄڈٕ، وٕچھ ژٕ کھنٛڈ اَتھ۔ خبر یہِ کیٛاہ چھِ کَران، بہٕ ہاومو تۄہہِ یہِ کیٛاہ چھِ کَران یَپٲرۍ۔ ٹماٹر پھٔلٮ۪م ترٛٲیِم یَتھ گرٛینٛڈرَس ہا؟ گرٛینٛڈ۔ ییٚتہِ چھِ یِم ؤلۍ ؤلۍ گژھان تیار، تَمے موٗجوٗب۔ ژامَن تہِ چھِ تیار؟ ژامَن تھوٚو مےٚ ہُپٲرۍ فرٛاے کَر۔ روز بَتہٕ مےٚ پھیُر۔ یہِ کَتہِ چھی؟ گاڈٕ ژالَن بہٕ پھیُر یا؟ دے دو، دے دو جلدی۔ آز پیٚیہِ أمِس ہیٚلٕپ کَرُن رَننَس تہِ تہٕ ڈُونَس ڈالنَس تہِ۔ وۄنۍ کیٛاہ کَروس؟ خیال تھٲیزِ، یَتھ لَگن 2 مِنَٹ بَس۔ اَکہِ سایڈٕ گٔے فرٛاے، یہِ بیٚکہِ سایڈٕ۔ پَتہٕ یَتھ منٛز یہِ دَزٕے تہِ ما گژھِ۔ یہِ چھُ پَتہٕ گژھان اَصٕل تہِ۔ أڑ ژامَن چھِنہ مےٚ راتھٕے ژٔجمٕژ، ترٛاو تٔتھۍ سۭتۍ تہٕ۔ آ۔ دال تھاوان دۄن منٛز۔ دۄن منٛز۔ ژٕ أمِس یوکُن اَکھ اَکھ ژَتجی دِس، بیٚیہِ یِہوٚے کَرَکھ مَرٕژ یِم تہِ دِس یہِ دۄیہِ دۄہ۔ اَز اوس مےٚ فون یوٗرۍ، مےٚ چھُ ویٖڈیو تُلُن۔ ہے، کَر۔ آ۔ دِس، دِس، بیٚیہِ یہِ۔ سرٛاکھ تھٲو مےٚ فرٛجَس پٮ۪ٹھ، سُہ تہِ دِیِو۔ اَہَن سا۔ یہِ چھُ۔ ترٛاو نا یِم ترٛٲیزِ أکِس منٛز گوجہِ وٲلۍ۔ زٕ ترٛےٚ۔ أکہِ یِم گول ترٛٲیزِ یَتھ منٛز بیٚکِس منٛز۔ نہ، نہ، چاے مہ پھِر وۄنۍ، یہِ گژھِ ٹھنڈ۔ ژٕ کر صبر۔ وۄنۍ پھِرٕ بہٕ چاے ییٖتِس کالَس۔ یوٗٹیوٗبَس پٮ۪ٹھ۔ یہِ چھِ ییٚمۍ سٕنٛز۔ تُہۍ چھِوا گَرِ ٹھیٖک بیٚیہِ؟ پَنٕنۍ موج تہِ۔ گۄڈٕ ترٛاوو سۄ سۭتۍ تھوڑا۔ آ، یہِ وَنے نا لیٚمبۍ، ترٛاوُس لیٚمبۍ۔ بَس تھوڑا ترٛاوُن۔ یِم وۄنۍ کَڑٕ وۄنۍ سٲری۔ اَوے بَناے گَنٛڈٕ، گَنٛڈَے چھِ نِکرِتھ، بَناے گَنٛڈٕ اَچار تہِ۔ ہُہ چھُے نا پلیٹَس منٛز نِکرِتھ گَنٛڈٕ۔ کم اَکھ نِکراے، بیٚیہِ سُہ چھُ یَتھ منٛز۔ شاید سیُن تہِ چھِ گرٛٮ۪کان۔ کمی کھلُس گرٛٮ۪کھ اَکھ زٕ بیٚیہِ تہٕ بَس۔ یَتھ تہِ درٛاو یَپٲرۍ کِنۍ سِٹیٖم۔ یَتھ کَرٕ بہٕ، مےٚ باسان، گیس بنٛدٕے وۄنۍ۔ یہِ چھِ گرٛٮ۪کان۔ یَتھ منٛز چھُنہ کۄکُر، بیٚیہِ چھِ یَتھ منٛز ماز۔ گیس کَرَے بہٕ بنٛدٕے وۄنۍ۔ ترٛیش تہِ چھِ گرم، یہِ بَرو یَتھ منٛز۔ نوٗن ترٛووتھا یَتھ؟ نوٗن حظ چھُ مےٚ سٲرسٕے، نہ، نہ، اَتھ حظ چھُ نوٗن ترٛاونَے۔ ٲلوٕ کَتہِ چھِ تھٲومٕتۍ؟ اَتہِ ٲسی۔ پرٛیشرَس منٛز چھِ۔ ٲلوٕ۔ نہ، اورَے چھِ سا نہٕ بہٕ تھاوان، سُہ چھُ فرٛجَس منٛز۔ رَٹھ ژٕ بَتہٕ۔ آ، پَتہٕ تھوٚو مےٚ یَتھ منٛز، پَکناو یہِ، بیٚیہِ پَکناو شیٖٹ۔ دِیِو۔ وۄنۍ نِمو أسۍ بَتہٕ تہٕ۔ تَتھ حظ پَکناوُن۔ ژےٚ چھِ پٔتۍ۔ یہِ چھُ تھوٚومُت۔ زَن ٲسۍ اَسہِ وۄپَر وُچھ تہٕ۔ اَسہِ پَڑوس تہِ۔ ترٛیش۔ وۄنۍ ترٛاو زٕ۔ ہَتَس بہٕ ترٛاوٕ۔ اَکھ بَتہٕ پیوٚو نہٕ۔ گِنٛدنٕچ کَم۔ ژامنہِ کھنٛڈ چھی نا؟ بہٕ کھٮ۪مہٕ نہٕ۔ بہٕ ترٛاوٕ یورٕ تہِ۔ ہے نہ، مےٚ چھِ یَتھ منٛز۔ ہے، یَتھ منٛز ژامَن ییٚتی۔ بہٕ کھٮ۪مہٕ نہٕ۔ ژٕ کَر آسہِ سورُے بَتہٕ۔ پننہِ گرِ ٲس مےٚ یہِ بَران تہٕ بَران، زٕ زٕ سِنۍ نِش۔ مےٚ چھِ گژھِ سیُن بَتَس پٮ۪ٹھ سٮ۪ٹھاہ، یہِ ژٕ بہٕ کھٮ۪مہٕ یہِ تہٕ۔ رَٹھ ژٕ، یہِ گوٚو ژےٚ گِفٹ۔ تُل سا۔